अस्सलामु अलैकुम टाठियो बच्चों उम्मीद छ तुम और वते टाठियो बच्चों सोन अजुक मौजू छ कशीर हंस की इमारत आज वुचो अस अमुक त्रेयम पार्ट सवालन हुंद टाठियो बच्चों किताब कुन थयो ध्यान यह सफ़ा नंबर 102 तो सवाल छ आम पाठ जुमलस मज क्रावुल क्रावुत तो क्रोमुत आसान बड़ ध्यान सान थो ख्याल तुम बच्चों क्या जुमलस मज त्रे चीज ये वन क्रावुल क्रावुत तो क्रोमुत यानी फेल फाइल मफूल सब्जेक्ट वर्ब एंड डूअर मिसाल में बुछुस ऊँट खेवान पजर बच्चों बस वन ऊँट खेवान शुर माजे छारान बुछुस काम करन वोल अमिस वन फाइल डूअर कोई भी काम करने वाला खेवान काम तो ऊँट कामि हुंद असल मुदा खेवान काम यानी काम करन वोल बु इसमें ज़मीर तो खेवान काम तो ऊँट कामि हुंद असल मुदा तो असली मुदा क्या कामि हुंद ऊँट यानी अंबुर एप्पल अंद पक यह काम गसान तो काम कत पे गसान अम्बरस पे गसान यह मफूल तो थो बच्चों याद बु काम करन वोल खेवान काम तो ऊँट कामि हुंद असल मुदा यानी मफूल बिह यथ वनो क्या वनोस तो थो याद अरबीस मज उर्दूस मज पे अमी अनुमान अथ वन मफूल या मफूल बिह अमुक मतलब गो बु क्रावुल यानी फाइल क्रावुल क्या गो फाइल काम करने वाला तो समझ यवान बच्चों तो दुयम खेवान क्रावुत क्रावुत गो कह काम फैल वर्ब खेवान यानी क्रावुत खाना पीना लिखना उठना बैठना जिसके पीछे ना आ जाए ये सब क्या है ये फेल है तो ऊँट क्रोमुत यानी अत पे काम गसान अथ वन मफूल फेल फाइल मफूल जुमलस मज त्रे चीज आसान फेल फाइल मफूल तो इथे पे शुर क्रावुल छारान क्रावुत माजे क्रोमुत थो याद क्रावुल क्रावुत तो क्रोमुत क्रावुत तो क्रोमुत फाइल फेल मफूल क्रावुल फाइल क्रावुत फेल क्रोमुत मफूल तो बच्चा समझ वन चलो बच्चों इस पको ब्रोह कुन तो बच्चों यह समझन वारिया आसान इथे पे शुर क्रावुल इसमें तो वही वोन छारान क्रावुल तो मज क्रोमुत यानी मफूल जिस पर काम किया जाए अमा पोज बाजे छुन कुन जुमलस मज क्रोमुत आसानी कह जुमल तम यथ मज क्रोमुत आसान यथ मज मफूल सज कह जरूरत आसानी क्या फेल बना पाने पन क्रोमुत चलिए मिसाल के तौर पर इन जुमलन मज क्रावल तो क्रावत मौजूद क्रोमुत मौजूद तो क्रोमुत मौजूद वुटिल बोलान सह प्रारान सह क्रावुत यथ मज क्रावुल सज हरकत कुन बेस चीजस या शख्सस कुन तर गो रुकवन क्रावुत यानी यथ मज बी सुंद असर सह पन्नस तान महदूद रुकवनिस क्रावतिस जुमलस मज क्रोमुत जरूरत आसान यानी गस याद थवन रुकवनिस क्रावतिस आसान यह बेक सुंद मोहताज आसान कहें यह क्रोमुत यानी कत पे गई काम तमिच जरूरत अत तमुक हाजत आसान बच्चों अत कहें अत दीजिए तुम बे गर नजर असल पे तुम गो गोड़ी दिक्कत तो पे गह दिक्कत इंशाल्लाह तो सह क्रावुत यथ मज क्रावलिच हरकत बीस शख्स या चीजस कुन तर तरवुन क्रावुत यानी बेकिस कुन तर तस वन तरवुन
یعنی منتقل گژھُن. مثال کے طور پر یا مثلاً احمد اللہ چھُ بتہٕ کھٮ۪وان، ژٕ چھُکھ بٲتھ وَنان، سُہ چھُ ترٛیش چٮ۪وان. ٹھیٖک بچو یِمن جملن منٛز چھُ احمد اللہ ژٕ تہٕ سُہ کرٛاوُل. کیٛاہ چھِ احمد اللہ ژٕ تہٕ سُہ، ہُہ چھُ ضمیٖر، ژٕ سُہ چھُ ضمیٖر یعنی پروناوُن یَتھ وَنان چھِ أسۍ. کٲنٛسہِ ناوچہِ بار بار چھِنہٕ کٲنٛسہِ ناو یِوان وَننہٕ کِہیٖنۍ، اَکی دۄیہِ لَٹہِ ہٮ۪کو ناو ؤنِتھ پَتہٕ چھُ پٮ۪وان ضمیٖر پروناونٕز یوٗز استعمال کَرٕنۍ. إہٕنٛز حرکت چھِ باقٕے چیٖزن بتہِ بٲتھ تہٕ ترٛیش بتہٕ بٲتھ تہٕ ترٛیش لفظن کُن تران. یِم چھِ ترٛٮ۪نوَے کرٛٲومٕتۍ حالتس منٛز. کَتھ حالتس منٛز؟ کرٛٲومٕتِس حالتس یعنی مفعوٗل کِس حالتس منٛز. یِمو جملو منٛز ٹھیٖک بچو یِمو جملو منٛز ژٲرِو کرٛاوٕتۍ تہٕ کرٛوٗمٕتۍ. سُہ چھُ ژوٗنٛٹھ کھٮ۪وان، سُہ چھُ ژوٗنٛٹھ کھٮ۪وان. کھٮ۪وان کیٛاہ چھِ؟ فعل. سُہ چھُ فاعل، ژوٗنٛٹھ چھُ مفعوٗل. تۄہہِ آوا سمجھ؟ فعل فاعل مفعوٗل یعنی کرٛاوُل گوٚو فاعل، کام کرنے والا، کرٛاوُت گوٚو فعل تہٕ کرٛوٗمُت گوٚو مفعوٗل. تۄہہِ چھا یِوان سمجھ؟ سُہ کیٛاہ چھُ یتھ منٛز؟ سُہ چھُ فاعل یعنی کرٛاوُل. یہِ کیٛاہ چھُ؟ کرٛاوُل. ژوٗنٛٹھ کیٛاہ چھُ؟ یہِ چھُ یہِ چھُ کرٛومُت. ژوٗنٛٹھ چھُ کرٛومُت. کھٮ۪وان کیٛاہ چھِ؟ کھٮ۪وان چھُ کرٛاوُت. کھٮ۪وان چھِ کرٛاوُت. یِتھٕے پٲٹھۍ چھِ أسۍ چھِ پاس گژھنہٕ خٲطرٕ محنت کران. أسۍ کرٛاوُل چھِ پاس گژھنہٕ خٲطرٕ محنت کران. محنت کران کیٛاہ چھِ اتھ منٛز؟ یہِ چھُ فعل یعنی کرٛاوُل. پاس گژھنہٕ خٲطرٕ چھِ یہِ چھُ مفعوٗل کرٛومُت. تہٕ ٹاٹھیو بچو یِتھٕے پٲٹھۍ چھِ آپہٕ چھِ شُرٮ۪ن ہٕنٛدۍ پَلو چھلان. آپہٕ چھِ شُرٮ۪ن ہٕنٛدۍ پَلو چھلان. آپہٕ کیٛاہ چھِ؟ یہِ چھِ فاعل، یاد تھٲیِو گوٚو کرٛاوُل. شُرٮ۪ن ہٕنٛدۍ پَلو چھلان. شُرٮ۪ن ہٕنٛدۍ پَلو چھلان چھِ کرٛاوُت تہٕ شُرٮ۪ن ہٕنٛدۍ پَلو چھُ رومُت. ٹاٹھیو بچو یِتھٕے پٲٹھۍ چھِ باقٕے. آپہٕ اچھا ژٕ چھُکھ سبق پران. ژٕ کرٛاوُل سبق کرٛومُت پران کرٛاوُت. ٹھیٖک چھا بچو؟ یِتھٕے پٲٹھۍ سٕژ چھِ سٲنۍ پَلو سُوان. سٕژ چھِ سٲنۍ پَلو سُوان. سُوان کیٛاہ چھِ؟ یہِ چھِ فعل کرٛاوُت یَتھ وَنو. فعلس کیٛاہ چھِ وَنان؟ ؤربس کیٛاہ چھِ وَنان؟ کرٛاوُت. سٕژ کیٛاہ چھِ بذاتِ خۄد؟ یہِ چھُ کرٛاوُل تہٕ سُوان کیٛاہ چھِ؟ مفعوٗل. پَلو سُوان کیٛاہ چھِ؟ مفعوٗل. کٲم کَتھ پٮ۪ٹھ گژھان؟ پَلوَن پٮ۪ٹھ تہٕ أتھۍ وَنان چھِ کرٛومُت. ٹھیٖک. ٹاٹھیو بچو چھان چھُ دِلہٕ پچن رنٛدٕ دِوان. چھان چھِ فاعل یعنی کرٛاوُت کرٛاوُل. رنٛدٕ دِوان کیٛاہ مطلب گوٚو؟ کرٛاوُت یعنی رنٛدٕ دیُن. رنٛدٕ دِوان. دِلہٕ پچہِ کیٛاہ چھِ اتھ منٛز؟ مفعوٗل. دِلہٕ پچہِ چھِ مفعوٗل. تہٕ ٹاٹھیو بچو یہِ اوس گرٛیمرُک پورشن. انشاء اللہ پگاہ یِمو بیٛاکھ سوال ہٮ۪تھ تُہنٛدِس خدمتس منٛز. ژوٗرِم سوال چھُ اگر تُہۍ پانہٕ تہِ اتھ گرِ نظر دِیِو یِمن عنوانن تحت لیکھِو 5 جملہٕ. پانڈو لرِ أتی چھِ سبقسٕے منٛز 5 جملہٕ ژارٕنۍ. تھوڑا چھِ ترتیٖب دِنۍ. خانقاہِ معلیٰ بالکُل چھِ أتی لیکھِتھ سبقس منٛز. تہٕ اگر تُہۍ اتھ نظر پانہٕ دِیِو کوٗشِش کٔرِو 5 جملہٕ لیکھنس تہٕ پتہٕ پکو أسۍ 5مِس سوالس کُن انشاء اللہ پگاہ. مثال وٕچھِتھ لیکھو وٲحد ناوتٮ۪ن ہٕنٛدِ جمع ناوتہِ. بالکُل سہل چھِ. واحد جمع چھِ یہِ. پتہٕ چھِ خٲلی جایہِ پُروٕنۍ. تہٕ ٹاٹھیو بچو انشاء اللہ پتہٕ یِمو خٲلی جاین کُن تہٕ گژھِ سون یہِ لیسن مُکمل تہٕ تمہِ پتہٕ چھُ سون سبق ڈاکہٕ وول. تہٕ فِلحال ہٮ۪مو آز تۄہہِ اِجازت ییٚمہِ جاین. فی امان اللہ. السلام علیکم.